بہٕ وَنو تۄہہِ دیانتن، عند اللہ، اکھ ٹایم گوٚو، ہاں، اکھ ٹایم گوٚو حضرت محترم مولانا مشتاق احمد ویری صٲبَس کیٛاہ؟ بنٛد بِچٲرِس۔ بہٕ وَنہٕ تۄہہِ رِیالٹی، مےٚ ٲس نہٕ یہِ پَتہ کینٛہہ۔ دَپان سُہ چھُ پنٛنہِ ماجہِ حظ کُنُے۔ کیٛاہ چھِ پنٛنہِ ماجہِ؟ کُنُے حظ۔ تِمن مشتاق صٲب، ویری صٲب چھِ، تِم چھِ پنٛنہِ ماجہِ کیٛاہ؟ کُنی حظ۔ اَمہِ مطلب گوٚو کہِ اولاد سٕنٛز قدر زانہِ سُہ موج، یۄس نہٕ پگاہ ماجہِ بِچارِ گرِ آسہِ اولاد۔ آ، دُعا کرو۔ اتھ معاملس منٛز گژھِ دِلہٕ سۭتۍ واللہ دُعا کرُن، اخلاص سۭتۍ دُعا کرو۔ ہاں، دوٚیِم چیٖز، بہٕ وَنو تۄہہِ مولانا عبدالرشید داؤدی صٲب، ایک دینی خدمت گار تھے، دین کی خدمت کیا کرتے ہیں۔ محترم عبدالمجید ڈار صٲب چھِ اَسہِ۔ واریاہ حظ چھِ۔ وٕچھو، اَسہِ چھَنہٕ وۄنۍ تِہِنٛدۍ مسٲیِل معلوٗم کینٛہہ، کَس کیٛاہ الجھاو چھُ، کَس کیٛاہ مسٲیِل چھِ۔ ہم اس سے بحث نہیں کریں گے۔ أسۍ کَرو یہِ دُعا، رۄبا، یِم تہِ قٲدٕ بنٛدن منٛز چھِ، آز کر تِمن ژٕ رِہٲیی عطا۔ کیٛاہ کرُکھ؟ بالخصوٗص یِمن علماہن کر رِہٲیی عطا۔ واقعی بوٗزِو تُہۍ دیانتن، سۄ مسجد ٲس نپ نپ آسان کران کیٛاہ؟ نعتِ شریفہ تہِ اوس پران یہِ مشتاق صٲب، نعتِ شریفہ اوس پران یہِ داؤدی صٲب۔ ہاں، پتہٕ ییٚتہِ چھِ گژھان، اَتھ چھِ میل مِلاپ آسان۔ روٗدۍ فروعی اختلافات، اختلافات چھِ آسان ترٛاوٕنۍ ہور، تِم چھِ آسان سایڈَس ترٛاوٕنۍ۔ کیوں؟ کٲشِر پٲٹھۍ وَنان، اگر اُمت لٔج نہٕ حظ رفع الیدین تہٕ عدم رفع الیدینَس پٮ۪ٹھ اختلاف کرنہِ، کُس اختلاف؟ لڑایہِ ہُنٛد بندش، لڑایہِ ہٕنٛز بحث بنٲوکھ۔ کیٛاہ بنٲوکھ؟ لڑایہِ ہٕنٛز بحث۔ تِمن آسنکھ نرِ ییٚتہِ پٮ۪ٹھ نِمژٕ ژٔٹِتھ، تِم کتہِ آسن ژھانڈان؟ تِم آسن رفع الیدین ژھانڈان۔ یہِ چھَنہٕ زیب دِوان یَتھ اُمتَس کینٛہہ۔ اخلاص سان وَنو بہٕ تۄہہِ، خدا گواہ، مےٚ آو یہِ اوترٕ پٮ۪ٹھ عجیٖب پٲٹھۍ یہِ خیال۔ کیٛاہ؟ ییٚلہِ مےٚ یہِ بوٗز کہِ یہِ مشتاق صٲب، اور پٮ۪ٹھ چھَس والدہ محترمہ۔ پٔزۍ پٲٹھۍ، نہ، نہ، یَس گَرِ، یَس خانٛدر آسہِ نہٕ کٔرِتھ کینٛہہ، تَس کیٛاہ وَنہٕ تۄہہِ؟ بِلال صٲب کیٛاہ وَنہِ؟ بِلال صٲب وَنہِ پنٛنِس مٲلِس، وَن سا کیٛاہ اوسُکھ وَنان، ییٚلہِ ہسا بہٕ اوسَے نہٕ گَرِ کینٛہہ۔ سُہ چھُ آسان سُہ مول زانان، سُہ موج زانان، سُہ زانہِ۔ بوٚڑ آسان اولاد گوٚمُت، ہے، تَس حظ آسان شُرۍ تہِ۔ کیٛاہ چھِس آسان؟ شُرۍ تہِ۔ ہُہ چھُ آسان وَنان، نیُک چھِ کیٛاہ؟ نیُک چھِ نٮ۪بر، نیُک چھِ نٮ۪بر۔ تَس چھِ شُرۍ تہِ حالانکہِ۔ اس لیے کرو دعا، اللہ تعالیٰ کٔرِن تمامن ہٕنٛدۍ جٲیز حاجات روا، یِم قٲدٕ بنٛدن منٛز چھِ۔ آ، اوٚتام وَنیٛاو نہٕ حظ، اوٚتام وَنیٛاو، کیٛاہ، یاد کاکَن وَنیٛاو نہٕ حظ، دعا کرو، تمام بیمارن کرو دعا۔ اللہ، راتھ اوس اکھ بیمار، راتھ اوس أکِس بیمار سُنٛد کہِ تٔمِس ییٚتہِ وِجہارُک کیٛاہ، غلام قٲدر ڈار صٲب، تٔمۍ سُنٛد نیٚچو۔ آ، تٔمِس چھُ آپریشن تہِ گوٚمُت، لیکن سُہ اوس راتھ ژیر تام تہِ تِم وَنان، وٕنہِ ہسا چھُ سُہ بے ہوشی ہٕنٛدِس عالمس منٛز۔ خدا تعالیٰ کٔرِن تمام بیمارن شفا، یِم تہِ بیمار آسن، رۄب کٔرِنکھ شفایہِ کاملہ عطا، عاجلہ مستمرہ دائمہ عطا۔ رۄبا، آز یِم بیمار، تِمن شفا، یِم قٲدٕ بنٛدن منٛز کرُکھ رِہٲیی عطا۔ اللہ، یِم محلٕکۍ، یِم علاقٕکۍ یِم بیمار، تِمن شفا، بالخصوٗص یِم مسجد ہٕنٛدۍ مقتدی یِم بیمار، تِمن شفا، تمام بیمارن کر شفا، حٲضِر بیمارن شفا، ہے اللہ، سٲیِل بیمارن شفا۔ اللہ خدایا، اَسہِ کر اخلاص عطا یا اللہ، اخلاصٕچ دولت کر عطا یا اللہ۔ اے اللہ، ژےٚ چھی چون دیٖن تھاوُن قیامت کِس صبحس تام یا اللہ۔ اے اللہ، اَسہِ ناچیزن کٔرۍ زِ چانہِ دیٖن کہِ خدمت خٲطرٕ استعمال یا اللہ، چانہِ دیٖن کہِ خدمت خٲطرٕ کر استعمال۔ خدا صٲبا، ناراضگی نِش بچاو پنٕنۍ یا اللہ۔ اے اللہ، پننہِ غضبہٕ قہر نِش بچاو یا اللہ۔ اے اللہ، ہر طرفہٕ کر پنُن یا اللہ سازگار مزاج عطا۔ اے اللہ، عافیت وول مزاج کر عطا۔ رۄبا، رحم و کرم کر یا اللہ، رحم و کرم کر یا اللہ، عافیتٕچ نظر کر یا اللہ۔ اے اللہ، علماء صلحن ہُنٛد سایہِ پوشناو یا اللہ۔ اے اللہ، یِم قٲدٕ بنٛدن منٛز کرُکھ رِہٲیی عطا، بالخصوٗص علماء کرامن کر رِہٲیی عطا۔ اے اللہ، علماء کرامن کر رِہٲیی عطا۔ اے اللہ، کرُکھ یِم یا اللہ، یِمو پِنجرو تہٕ یِمو قٲدٕ بنٛدو منٛز رِہٲیی عطا، آزٲدی کرُکھ عطا یا اللہ، امن عافیت کر عطا یا اللہ، یِمن علاقن کر امن عافیت عطا یا اللہ، یِمن گرن ہٕنٛدۍ واریاہ چھِ بِچٲرۍ قٲدٕ بنٛدن منٛز، کرُکھ یِم عیٖز برونٛٹھ برونٛٹھ رِہٲیی عطا۔ رۄبا، امن تہٕ عافیت کر عطا۔ اے اللہ، انتظامیس تہِ کر یا اللہ ہدایت یا اللہ، تاکہ امنٕکۍ ہوا پھٔہلن یا اللہ، امنٕکۍ ہوا پھٔہلن یا اللہ۔ ظٲلمس نِش تہِ بچاو یا اللہ، مظلوم بننہٕ نِش تہِ بچاو یا اللہ۔ یتھ مسجد والٮ۪ن مقتدین کر ہدایت، مےٚ تہِ حٲضرن کر ہدایت یا اللہ۔ اے اللہ، امتس کر یُکُت عطا یا اللہ، حق گویی ہُنٛد مزاج کر عطا، حق شنٲسی ہُنٛد مزاج کر عطا، ابراہیمی مزاج کر عطا یا اللہ، اسماعیلی قربٲنی کر عطا یا اللہ، پیغمبر صٲب وول مزاج کر عطا یا اللہ، مزاج نبوت کر عطا یا اللہ، عافیت دارین کر عطا یا اللہ۔ حضرت رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ آیہِ کٲنٛچھمٕتۍ یا اللہ، یتھ امتس خٲطرٕ خٲرٕکۍ دعا کٔرمٕتۍ، رۄبا، تِم خٲرن کر اسہِ تہِ امیدوار یا اللہ۔ اے اللہ، اسہِ تہِ کر امیدوار یا اللہ، یِمو شرو نِش پناہ مۄنگ رسول اللہ صلی اللہ علیہ وسلم۔ اے اللہ، یہِ امت تہِ بچاوُن یا اللہ، مےٚ تہِ حٲضرن تہِ کر تحفظ عطا یا اللہ۔ وآخر دعوانا أن الحمد لله رب العالمين.